اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 6، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 21/2/2020، ٹاپک چھُ گوٚبر میانیو کورٮ۪ن ہٕنٛدۍ فٲیدٕ، کورٮ۪ن ہٕنٛدۍ کارنامہٕ، کورٮ۪ن ہٕنٛدۍ کارنامہٕ۔ فرسٹ آف آل چھُ گۄڈٕ کارنامہٕ، لفظ کیٛاہ چھِ اَتھ منٛز؟ کارنامہٕ، نیٚچھناوُن، رقص، وارٕ تھٲیِو خیال یوکُن، کُل، ارادٕ، بین الاقوٲمی۔ وٕچھِو تُہۍ، وارٕ تھٲیِو مےٚ کُن ذہن گوٚبرو۔ شاباش۔ دوٚیِم پریڈ گوٚو شروٗع۔ کیٛاہ؟ دوٚیِم پریڈ گوٚو شروٗع۔ میڈم جی آیہِ کلاسس منٛز، سارے کورِ چھے نوٚو سبق پرنس پراران۔ میڈم جی آیہِ کلاسس منٛز، سارے کورِ چھے نوٚو سبق پرنس پراران۔ پرٛٮ۪تھ کانٛہہ کوٗر چھِ خۄش۔ اما پوٚز۔ پوٗرٕ تھٲیزیو خیال گوٚبرو، اما پوٚز، اکھ لۄکُٹ کورِ ہن چھِ پریشان ہِش باسان۔ دپان اکھ لۄکٕٹ کوٗر یِمو منٛز، یِمو کوریو منٛز، یِم اتھ کورِ یتھ پٮ۪ٹھ چھِنہ کِتابہِ پٮ۪ٹھ، دپان یِمو منٛز چھِ اکھ پریشان۔ میڈم جی پرٛژھُس، کوریا، ژےٚ کیٛازِ چھکھ یِتھے ہِش؟ ژےٚ کیٛازِ یِتھے ہِش؟ أمِس کورِ چھُ ناو فاطمہ۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش۔ مےٚ حض چھُ مٔمی تہٕ ابوٗجی دۄہَے وَنان، ژٕ گژھکھ بَنٕنۍ، ژٕ گژھکھ پایلٹ بَنٕنۍ۔ مےٚ چھُ ابوٗجی دۄہَے وَنان، ژٕ گژھکھ بَنٕنۍ پایلٹ۔ میڈم جی، اَدٕ جان گوٚو، میڈم جی وَنان چھِس، جان گوٚو، پرٛٮ۪تھ کانٛہہ مول موج چھُ یَژھان تُہُنٛد شُر گژھِ جان جان کامہِ کَرُن تہٕ مٲلِس ماجہِ، قبیٖلُک تہٕ مُلکُک ناو گژھِ نیٚچھناوُن۔ نیٚچھناوُن مطلب گوٚو، تۄہہِ یِیو وارٕ سمجھ، روشن کرُن۔ تِتھ پٲٹھۍ چھُ مول تہٕ مٲج روزان خۄش۔ رجنی چھِ اکھ کوٗر اتھ منٛز، مگر رجنی ونان، کوٗر ہیٚکیٛاہ پایلٹ بٔنِتھ؟ میڈم جی ونان، کیٛازِ نہٕ؟ میڈم جی ونان، کیٛازِ نہٕ؟ کوریو چھُ پتھ کالہِ تہِ واریاہ کارنامہٕ کٔرمٕتۍ۔ تہٕ آز چھُ پرٛٮ۪تھ کامہِ منٛز کمال کران۔ کورِ چھِ وۄنۍ ساینس دان، لیڈر، افسر، ڈاکٹر، انجینئر، کھلٲڑۍ تہٕ پایلٹ بنان۔ یعنی ژےٚ کِژھ کتھا ؤنِتھ؟ ینہٕ وٲلِس وقتس منٛز نیران تۄہہِ منٛز تہِ تھٮ۪کٕنۍ لایق کارنامہٕ واجنہِ کورِ تہٕ فاطمہ تہِ بنہِ ضروٗر پایلٹ، یِتھ پٲٹھۍ آسیہ عزیز پایلٹ بنے۔ سمجھ چھُوا یِوان؟ کورِ گٔے میڈم جی ہُنٛد کتھ بوٗزِتھ سٮ۪ٹھاہ خۄش۔ تِم آیہِ پوٗرٕ توجہ سان میڈم جی ہٕنٛز کتھ بوزان۔ تامتھ پرٛژھُکھ، رضیہ چھِ اکھ کوٗر، میڈم جی، آسیہ کُس حد چھے؟ یہِ چھُ آسیہ۔ یہِ گوٚو گوٚبرو آسیہ۔ میڈم جی، ٹاٹھیو کوریو، آسیہ عزیز چھِ پایلٹ، أمِس چھُ موج کٔشیٖرِ ہٕنٛز خالدہ عزیز، یُس خۄجہِ باغ ورمُلہِ روٗزمٕژ چھے۔ مول چھُس بۄمبیہِ ہُنٛد، تٔمِس چھُ ناو عبدالعزیز۔ آسیہ زایہِ بۄمبیہِ منٛز، مگر ورمُلِس منٛز چھُس ماتامال۔ کٔشیٖر چھَس ٹٲٹھ۔ پایلٹ بننُک اوسُس سٮ۪ٹھاہ شوق۔ سٮ۪ٹھاہ محنت کٔرِتھ بنے 20 ؤری وٲنٛسہِ منٛز ہندوستانٕچ ساروِیو کھۄتہٕ کم وٲنٛسہِ ہٕنٛز گۄڈٕنِچ پایلٹ۔ أمۍ سُنٛد مول موج تہِ اوس یی یژھان۔ 2018 منٛز دیُت ہندوستانٕکۍ صدرن أمِس خاص ایوارڈ۔ اللہ تعالیٰ تھٲینو وارٕ کار۔ از گوٚو یہِ۔